اہن حظ۔ یہِ اوس مشہوٗر پھٮ۪رن، یَتھ چھِ وَنان شتٕر دار پھٮ۪رن۔ شتٕر دار۔ شتٕر دار۔ ایک منٹ، ایک منٹ۔ یہ ہے کشمیر کا سب سے مہنگا پھیرن۔ تُہۍ وٕچھِو، یُس پھٮ۪رن تۄہہِ لٲگِتھ چھُو، اَتھ چھِ گٔمٕتۍ 21 ؤری۔ 21 ؤری۔ یہِ چھُنہٕ لۄکٕٹ کَتھ کینٛہہ۔ اگر أسۍ بازر پھٮ۪رن اَنکھ تہٕ بازر پوٚٹ اَنکھ، تَتھ نیرِ زیادٕ کھۄتہٕ زیادٕ 3 ؤری، 2 ؤری۔ یہ ہوتا تھا، کمربند۔ نہ، ناڑا یہ۔ اچھا، ناڑا۔ ناڑا، وہ بھی، یہِ چھا ڈوٗرۍ؟ ڈوٗر، ہاں۔ وہ بھی شیپ وولن سے۔ آپ دیکھ سکتے ہیں، کھول سکتے ہیں، آپ یہ کھول سکتے ہیں۔ یہِ چھُ بِلکُل ییرُک بَنیومُت۔ اَتھ منٛز چھِ ییر زٕ قٕسٕم۔ اہن حظ۔ اَتھ چھِ وَنان جَوٕ ڈٲرۍ پھٮ۪رن أسۍ۔ جَوٕ ڈٲرۍ۔ جَوٕ ڈٲرۍ، جَوٕ ڈور پھٮ۪رن۔ اچھا۔ شیٖن اوس تُلان ییٚمہِ سۭتۍ پَشو پٮ۪ٹھ، تِمن دۄہن اوس نہٕ ٹیٖن وغیرہ کینٛہہ۔ فی ہٮ۪تھ۔ فی ہٮ۪تھ۔ چشمہٕ بُلبُل چھِ أتھۍ وَنان؟ چشمہٕ بُلبُل گٔے یِہوٚے، یَتھ چھِ گٔمٕتۍ 27 ؤری۔ چشم بُلبُل۔ چشم، آنکھ۔ فارسی میں چشم بولتے ہیں آنکھ کو۔ آپ دیکھ سکتے ہیں، یہ آنکھ ہے۔ تُہۍ وٕچھِو، یِم پینٹ کوٗتاہ کھُلہٕ چھُ یہِ، تو بات ہی نہیں ہے۔ آج پھر سے وہ جن زیز میں وہ کلچر پھر سے آ گیا ہے کہ ڈھیلے ڈھیلے کپڑے پہنو، تہٕ کلچر چھُنہ بیٚیہِ پانس ریپیٹ کران، تو جن زیز اس چیز کے ساتھ، اس بات کے ساتھ ریلیٹ کر پائیں گے۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ چوٗنٛکہِ أسۍ چھِ گُریز چہِ یَتھ خوٗبصوٗرت وادی منٛز، تہٕ واریاہو دوستو اوس کمنٹسن منٛز لیوٚکھمُت زِ گُریزُک کلچر ہٲیزیو اَسہِ۔ تہٕ أسۍ گٔے واریاہ دوٗر دوٗر تام، اما پوٚز اَسہِ آو نہٕ گُریزُک سُہ یُس زَن ٹکسٲلۍ کلچر، پرٛون کلچر چھُ، تِتھ پٲٹھۍ لَبنہٕ کینٛہہ زِ یُس زَن سُہ لُکن منٛز عام آسہِ ہے۔ تہٕ یِہوٚے گُریزُک اَصٕل کلچر بَدِ کڑنہٕ خٲطرٕ کٔر اَسہِ تھوڑا بہت ریسرچ تہٕ اَسہِ لٔج پَے تٔمِس أکِس نفرٕ سٕنٛز، یِمن ناو چھُ بشیٖر احمد ٹیٖروٗ صٲب۔ تہٕ یِمو ہسا چھِ تھوڑا کٲم کٔرمٕژ، یہِ گُریزُک یہِ کلچر، یہِ چھُ یِمو أکسٕے جایہِ سۄمبرٲیِتھ تھوٚومُت تہٕ یِمن چیٖزن چھکھ اَکہِ میوٗزیمٕچ شکل دِژمٕژ۔ وٕنکیٚس چھِ أسۍ أتھۍ میوٗزیمس نیٚبر کنٮ۪تھ، ؤلِو أسۍ کھسو اَتھ میوٗزیمس منٛز۔ تہٕ ساروی کھۄتہٕ زیادٕ اہم کتھ یہِ زِ أسۍ وٕچھو یہِ گُریزُک یہِ پہناوا، لباس، یہِ کیُتھ چھُ اوسمُت آسان، اَتھ منٛز کم کم عنصر چھِ ٲسمٕتۍ آسان، کم کم کمپوننٹس چھِ ٲسمٕتۍ آسان، تاکہِ اَسہِ میلہِ ہے گُریزٕچ یہِ وادی مزید سمجھنس منٛز مدد، تِکیازِ یہِ چھُ ٹیل اینڈس پٮ۪ٹھ، یہِ چھُ بالکل ٲخرس یہِ گام۔ تہٕ ییٚمہِ پتہٕ چھُ پتہٕ بیٛاکھ مُلک شروٗع گژھان، تہٕ بارڈرس پٮ۪ٹھ ٲسِتھ کمن پلون ہُنٛد استعمال ٲسۍ یِم ییٚتِکۍ لُکھ کران، تَمِچ اکھ جھلک میلہِ اَسہِ یَتھ میوٗزیمس منٛز۔ وُنہِ چھُنہٕ یہِ لُکن خٲطرٕ اوپن کینٛہہ، مگر اَسہِ میوٗل یہِ موقعہٕ، thanks to alpha Firdous صٲب تہٕ بیٚیہِ یُس زَن اَسہِ بیٛاکھ دوس چھُ ذاکر حسین صٲب، تہٕ تَمہِ پَتہٕ خاص شُکریہ بشیٖر صٲبُن۔ ؤلِو، بہٕ کَرٕ نہٕ زیادٕ کَتھ کینٛہہ، اَندَر اَژو۔ بشیٖر صٲب، کَپٲرۍ حظ؟ یَپٲرۍ، یَپٲرۍ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ تُہۍ چھِو محترم ٹھیٖک؟ جناب، اَصٕل پٲٹھۍ چھِو؟ الحمدللہ، شُکر۔ صحت چھَس ٹھیٖک؟ شُکر۔ تہٕ ساروی کھۄتہٕ گۄڈٕ تۄہہِ مُبارک۔ خیر مُبارک۔ تۄہہِ سلام سانہِ طرفہٕ زِ گُریزُک یہِ کلچر چھُ تۄہہِ تھوٚومُت جمع کٔرِتھ، اَکھ کوٗشِش چھےٚ گٔمٕژ، وُنہِ چھَنہٕ یہِ لُکن تام وٲژمٕژ کینٛہہ تہِ۔ تہٕ سٲنۍ تہِ روزِ اَکھ کوٗشِش زِ بشیٖر صٲبٕنۍ یہِ کوٗشِش ہاوہو لُکن۔ أسۍ کَرو ییٚتہِ پٮ۪ٹھ شروٗع تہٕ پننٮ۪ن وٕچھن والٮ۪ن ہاوو، تاکہِ یِمن تہِ میلہِ تھوڑا بہت انفارمیشن زِ یہِ گُریزی کلچر یا دَرد کلچر یَتھ زیادٕ تر أسۍ وَنو، سُہ کیُتھ چھُ اوسمُت۔ ییٚتہِ پٮ۪ٹھ کٔرۍتو بسم اللہ۔ بِلکُل حضرت، یہِ حظ چھُ اَسہِ پھٮ۪رن اوسمُت برونٛہہ۔ اہن حظ۔ 100 ؤری برونٛٹھ ٲسۍ لگاوان یہِ لیڈیٖز سٲنۍ۔ اہن حظ۔ یہِ اوس مشہوٗر پھٮ۪رن، یَتھ چھِ وَنان شتٕر دار پھٮ۪رن۔ شتٕر دار۔ شتٕر دار۔ تُہۍ وٕچھِو، وٕنکیٚنَس لیٹسٹ آمُت چھُ، چَندٕ بَناوان چھِ کَتٮ۪تھ؟ بۄنہٕ کَنہِ۔ ییٚتٮ۪تھ۔ یہِ اوس تِمن دۄہن، تِمن دۄہن اوس سردی آسان واریاہ، نلکہٕ ولکہٕ ٲسۍ نہٕ گرِ آسان کینٛہہ، یاربل ٲسۍ گژھان آب اننہِ کورِ۔ تَتہِ ٲس لٲن آسان، واریاہ بٔڑ لٲن، تہٕ تِم اَتھٕ وٕشناونہٕ خٲطرٕ ٲسۍ ترٛاوان یَپٲرۍ یہِ پَنُن اَتھٕ، وٕشناوان ٲسۍ، ییٖتِس کالَس لٲن ٲس گژھان کم کم تہٕ یِمن ٲس بٲرۍ واتان۔ آ، پٕلس ٲس یہِ ٹوٗپۍ، یہِ اوس مَس بنٛد تھاونہٕ خٲطرٕ، مَس اوس بالکل بنٛد روزان، کیازِ کہِ مَس بنٛد تھاوُن چھُ، یہِ چھُ کورِ خٲطرٕ، شریعتن تہِ چھُ یِہوٚے۔ بالکل مَس اوس تھاوان بالکل بنٛد کہِ گرس منٛز تہِ اوس نہٕ، مطلب، تٔمۍ سُنٛد مَس یِتھ پٲٹھۍ آز یَلہٕ روزان، تِتھ پٲٹھۍ پریشان اوس نہٕ آسان کینٛہہ۔ اچھا۔ پٕلس اوس یہِ اکھ چیٖز اکھ، یَتھ چھِ وَنان پھُتُن اَسہِ پننہِ زبانہِ منٛز۔ أسۍ چھِس وَنان گۄژر۔ گۄژر، گۄژر نہٕ کینٛہہ، تُہۍ چھِو وَنان پاوُچ، وٕنکیٚنَس یُس آزُک چھُ پاوُچ۔ پاوُچ۔ یہِ پاوُچ اوس تِمن آسان ییٚتٮ۪تھ، یَتھ منٛز ٲسۍ یۄس ٲسۍ پھٮ۪رنَس آسان اَتی؟ بِلکُل، یہِ اوس یہِ، یَتھ چھِ وَنان چھَمہٕ۔ یَتھ منٛز ٲس آسان کُنٛز یَپٲرۍ، یَتھ منٛز اوس آسان اَکھ کَنہٕ خٲطرٕ یُس اِیر بڈٕس، پٕلس ٲسۍ آسان یَتھ منٛز کینٛہہ ٹافی شافی شُرٮ۪ن دِنہٕ خٲطرٕ، کانٛہہ تیُتھ چیٖز یا کُس ضروٗری، پَنٕنۍ وٲج آسہِ یا بیٚیہِ کانٛہہ آیٹم آسہِ، بیٚیہِ یہِ ٲس آسان پٕلس رُمال، مطلب نَس وۄتھراونہٕ خٲطرٕ شُرٮ۪ن۔ شُرٮ۪ن۔ بِلکُل۔ مطلب، یہِ کَتھ اوس آسان لٲگِتھ ییٚتہِ پھٮ۪رنَس؟ پھٮ۪رنَس۔ یُس بَجہِ زَنانہِ ہِنٛدِس پھٮ۪رنَس۔ بَجہِ زَنانہِ ہِنٛز، آ، یُس ہَش آسہِ، نانۍ آسہِ، مٲج آسہِ۔ یہِ چھُ اَمیُک پارٹ، یہِ چھُنہٕ یِتھَے کٔنۍ اَتھ سۭتۍ کینٛہہ۔ یہِ چھُ اَمیُک پارٹ، یِم ترٛٮ۪نوَے۔ یہِ پٕلس چھِنہٕ یَتھ منٛز کُنٛز کینٛہہ، کُنٛز ٲس آسان ییٚتٮ۪تھ، أسۍ ٲسۍ تَتھ ڈنٛگو وَنان، سٹور، جیسا کہِ تُہۍ چھِو وَنان سٹور، سٹور روٗمَس منٛز، سٹور روٗمٕچ کُنٛز تہِ ٲس آسان ییٚتٮ۪تھ، باقٕے کُس ضروٗری اِنسٹرٛوٗمٮ۪نٛٹٕس ٲسۍ آسان۔ پٕلس شُرٮ۪ن خٲطرٕ مِٹھٲے وِٹھٲے کینٛہہ، ژھۄپہٕ کرناونہٕ خٲطرٕ ییٚلہِ شُرۍ، بہٕ اوسُس عام زیادَے لاگان۔ تۄہہِ چھو اَمِچ مِٹھٲے کھیٚمٕژ؟ بِلکُل، بہٕ اوسُس زیادَے لاگان نانہِ نِش یہِ وَدُن پَدُن، سُہ اوس تُلان شیٖرِن، تِمن اوس شیٖرِن یِوان، شیٖرِن پھوٚلہ کھیٛاوناوان، تہٕ کرناوان اوس ژھۄپہٕ۔ تہٕ شیٖرِن۔ شیٖرِن۔ اچھا، یُس یہِ چھُ یہِ؟ یہِ چھُ بیٛاکھ پھٮ۪رن، سُہ چھُ وُنہِ تھوڑا سا نیوٗمُت چھلنہٕ خٲطرٕ۔ یہِ تَتھ اوس آسان بُتھِ لٲگِتھ، یُس یہِ چھُ مہرِنۍ، بِلکُل مہرِنۍ۔ یہِ چھُ تُلمُت مےٚ چھلنہٕ، سُہ پھٮ۪رن چھُ چھلنہٕ خٲطرٕ۔ تاکہِ یہِ روزِ بٔچِتھ۔ تہٕ پٕلس یہِ گوٚو واسکٹ، یہِ گوٚو واسکٹ، یَتھ چھِ گٔمٕتۍ کم سے کم، کم سے کم 55 ؤری۔ 50، 55 ؤری چھُ گوٚمُت، تُہۍ وٕچھِو، یہِ چھُ مۄکلیومُت، مگر توتہِ چھُ یہِ زِندٕ وٕنکیٚنَس۔ یہِ اوس اَسہِ، اللہ تعالیٰ مغفرت کَرٕنۍ، بٕڈِ بَبَس لٲگِتھ۔ تٔمِس چھِ گٔمٕتۍ 40 ؤری رحمت حق گوٚمُت۔ اللہ تعالیٰ کٔرِنَس غریٖق رحمت۔ تہٕ یہِ چھِ کَٹہٕ بَستہٕ، قۄربان کَٹہٕ بَستہٕ۔ یَتھ جاے نماز وَنان۔ جاے نماز، یہِ چھُ، کٔشیٖرِ منٛز ٲس یہِ جاے نماز۔ پٕلس یہِ اوس یہِ تہٕ مۄقدمَن ہُنٛد سُہ لوٗر، کٲشِر پٲٹھۍ لوٗر چھِ وَنان، أسۍ چھِ وَنان کُنال یَتھ، اَسا۔ تہٕ یہِ، تہٕ پٕلس ٲسۍ یِم کوٹ ووٹ وغیرہ، یہِ چھُ مۄقدمَن ہُنٛد کوٹ، تُہۍ وٕچھِو یہِ۔ اَتھ چھِ ٹوٗپۍ تہِ سۭتۍ۔ تہِ سۭتۍ، یہِ چھُس کُنُے یہِ اَکھ، زٕ، ترٛےٚ، پٕلس ہُہ مفلر۔ تہٕ یہِ ٹوٗپۍ ٲس مشہوٗر ٹوٗپۍ سٲنۍ۔ یہِ کیٛاہ چھُ؟ گۄڈٕ ؤنۍ تو، یہِ کیٛاہ چھُ؟ آ، یہِ چھُ گرٛٹہٕ یُس چھُ آسان تَتھ یُس، اچھا، تَل چرخہٕ۔ چرخہٕ۔ ژھل۔ ژھل، ژھل نہٕ کینٛہہ، یَتھ چھُ وَنان، اَسہِ چھِ وَنان اَتھ ٹھۄپَرُ۔ ٹھۄپَرُ۔ ٹھۄپَرُ، ٹھۄپَرُ۔ ٹھۄپَرُ۔ ٹھۄپَرُ یُس گوٚو، مطلب، یُس پھیران چھِ گرٛٹہٕ سۭتۍ۔ یہِ چھُ گرٛٹُک اَکھ بٔنِم یُس حِصہٕ چھُ، پارٹ اَکھ، یہِ چھُ آمُت تِمَن دۄہَن ژوٗرمَن علاقہٕ پٮ۪ٹھ اوٚن۔ یہِ اوس گِلگِت بلتِستان وغیرہ اَپٲرۍ، اَتھ سایڈٕ منٛز۔ تَتہِ پٮ۪ٹھ چھُ یہِ آمُت تِمَن دۄہَن۔ یہِ چھُ بُرزو۔ تُہۍ وٕچھِو یَتھ کوٗتاہ ٹایم گوٚمُت چھُ، یہِ چھُنہٕ پَیی کینٛہہ، یہِ کَرُکھ چھُ۔ تِم تہِ چھِ وَنان، بٕڈِ بَبَن چھُ اوٚنمُت۔ تِم چھُ پَتہٕ گَرنومُت، پَتہٕ یہِ دیُتُکھ اوترٕ اوٚن مےٚ تُلِتھ یوٗرۍ۔ یہِ ٹوٗپۍ یُس چھِ، یہِ چھِ مشہوٗر۔ یَتھ چھِ وَنان، 100 ؤری برونٛٹھ ٲسۍ یہِ لاگان، یَتھ چھِ وَنان یہِ ڈُری۔ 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 یۄس لیڈیٖز خٲطرٕ آسان، یَتھ ٲسۍ آسان بٕتھِ، تۄہہِ چھُو وٕچھمُت، یِم چیٖز ٲسۍ آسان بٕتھِ سجاونہٕ خٲطرٕ۔ ڈٮ۪کہٕ ٹِک حظ؟ ڈٮ۪کہٕ ٹِک، آ، ڈٮ۪کہٕ ٹِک۔ تہٕ یہِ چھُ واریاہ پرٛٲنۍ، مان ژٕ، 100 ؤری برونٛٹھ ٲسۍ یِم لاگان۔ آز چھُنہٕ، مطلب، مےٚ چھِ مٲج، تِم تہِ چھُنہٕ وٕچھمُت کینٛہہ یہِ۔ یہِ چھُ واریاہ۔ نیٚبٕرۍ کِنۍ یِم چھِ پِنہٕ، یِم چھِ، نَتہٕ چھِ ٲسمٕژ یہِ ڈُری یِتھ پٲٹھۍ آسان۔ یِم پِنہٕ لاگان چھِ، یِم ٲسۍ تِمن دۄہن تہِ۔ اچھا۔ مگر یِم ٹایپ پِنہٕ ٲسۍ نہٕ کینٛہہ، تِم ٲسۍ آسان تھوڑا مٔٹۍ پَہن یِم نِش۔ تَمہِ پَتہٕ چھُ پٮ۪ٹھٕ اَتھ کَساب۔ پٮ۪ٹھٕ اوس کَساب، یہِ دُسہٕ، پٮ۪ٹھٕ یہِ گوٚو بالکل بنٛد کٔرِتھ، یِتھ پٲٹھۍ ٲس آسان، یہِ سُہ مٲنۍ تو تُہۍ یہِ۔ اہن حظ، یہِ گٔے حظ بُتھ پَتہٕ۔ پَتہٕ اوس یہِ آسان بنٛد۔ زبردست۔ تَمہِ پَتہٕ چھُ شام صٲب، 2 منٹ، 2 منٹ، تھوڑا۔ کٔرِو تُہۍ یہِ سیٹ کَتھ یہِ۔ نہ، نہ، 2 منٹ۔ تہٕ السلام علیکم۔ یُس یہِ چھُ، یہِ چھُ مشہوٗر سٲنۍ بٔنیان۔ اہن حظ۔ چشمہٕ بُلبُل۔ چشمہٕ بُلبُل چھا أتھۍ وَنان؟ چشمہٕ بُلبُل گٔے یِہوٚے، یَتھ چھِ گٔمٕتۍ 27 ؤری۔ چشم بُلبُل۔ چشم، آنکھ۔ فارسی میں چشم بولتے ہیں آنکھ کو۔ آپ دیکھ سکتے ہیں یہ آنکھ ہے، یہ ہے۔ اور یہ ٹوپی بھی دیکھ سکتے ہیں، یہ چشم بلبل موزہ ہے، یہ چشم بلبل سویٹر ہے لیڈیز کے لیے۔ لیڈیز کے لیے۔ لیڈیز کے لیے۔ یہِ چھُ سون کوٹ، یہ ہمارے، تہٕ یَپٲرۍ چھُ اَسہِ یہِ بیٛاکھ۔ یَپٲرۍ یہِ تہِ چھُ چشمہٕ بُلبُل موزٕ۔ یہِ اوس گٕلوز آسان تِمن دۄہن، ییٚمہِ سۭتۍ ٲسۍ شیٖن تُلان۔ شیٖنَس تُلنہٕ منٛز اوس یَتھ دِوان مدد یہِ۔ یہِ تہِ چھُ گٕلوز، یہِ چھِ کینٛہہ ژادر وادر، بیٚیہِ میٹِنٛگ سٲنۍ۔ ٹھیٖک۔ یَپٲرۍ یِم چھِ، یہِ چھُ کوٹ، یہِ چھُ زیادٕ کلچر ایونٹن منٛز نِوان اَسہِ، کلچر پروگرام اگر آسہِ کُنہِ جایہِ یہِ۔ تہٕ یہِ گٔر چھِ۔ 74 ؤری چھِ گٔمٕتۍ یَتھ۔ یہِ چھا ٲسمٕژ چلان تہِ؟ یہِ چلان ولان اوس نہٕ۔ یہِ اوس جسٹ یہِ بٔلۍ ہٲوِتھ۔ بٔلۍ ہٲوِتھ۔ مگر اس کا کاسٹ، اس کو مجھے سمارٹ واچ کے چار ملی تھی اس کے بدلے۔ میں نے نہیں دیا، یہ تو دے دوں گا بھی نہیں۔ میں نے کہا، اگر 20 بھی دے دیں گے، آپ، میں نہیں۔ یہِ چھُ 45 ؤری برونٛٹھ، یہِ چھُ HMT گٔر ٲسمٕژ تِمن دۄہن۔ HMT گٔر، ہندوستان مشین ٹوٗلز ٲسۍ وَنان۔ بِلکُل۔ یہِ چھُ حضرت 88 ؤری برونٛٹھ۔ یہِ۔ اَتھ کیٛاہ چھِ وَنان؟ یَتھ چھِ وَنان تید اَسہِ۔ آپ دیکھ سکتے ہیں، 88 سال پرانا ہے یہ۔ تید۔ تید، تید، تید۔ تید۔ یہِ چھُ کٲشِر پٲٹھۍ یہِ نٲلۍ تھاونہٕ یہِ نٲلۍ ترٛاونہٕ خٲطرٕ، یہِ چھُ یِتھ پٲٹھۍ، یہ جیولری ہے۔ ہاں، ہاں۔ اور یہ جو ہے مڈل ایج کی لیڈیز، مہرِ کِس اوس آسان یہِ۔ اہن حظ۔ اکھ یہِ، ہاں، ہاں۔ یہِ گٔر، پلس یہِ وٲج۔ تہٕ یَتھ کیٛاہ ووٚنوٕ تۄہہِ ناو؟ یَتھ چھِ وَنان پَٹہِ اَسہِ، کھرٛژٕنۍ۔ اصلی شیٖنٕے کھرٛژٕنۍ وَنان۔ لیکن یہ ہے جسٹ یہ بھی گلے میں ڈالتے ہیں۔ گلے میں، ہار۔ ہار۔ تُہۍ ؤنۍتو، ہار چھُنہ آسان، ہار، یہِ ؤنۍتو سُے۔ یہِ چھُ ہَٹیُک سُے۔ مۄختہٕ ہار۔ مۄختہٕ ہار، آ۔ کیٛاہ تام چھُ ان کا دادا بھی کہتا تھا، بہٕ وَنَے ہَٹیُک مۄختہٕ۔ یہ، اور یہ جو ہے، یہ انگوٹھیاں ہیں، یہ سب، یہ جو ہے، یہاں پہ ایک میلز کے لیے، یہِ اوس مہرازَس آسان یہِ وٲج۔ یہِ وٲج ٲس مہرازَس کِس آسان تہٕ پلس یہِ ٲس مہرِ کِس، یِم زٕ۔ یِم ٲسۍ مہرِنۍ آسان تِمن دۄہن۔ آج کے ٹائم کا سونا، لیکن مجھے لگ رہا ہے سونا سے بڑھ کے ہیں۔ اس میں بڑی عزت ہوتی تھی۔ اور یہ دیکھو کب کا ہے، وہ معلوم نہیں ہے۔ اور یہِ اوس پلس ڈیکہٕ ہار آسان۔ ہاں، ہاں، ہاں۔ ڈیکہٕ ہار۔ ارے واہ۔ یہِ ٲس تِمن دۄہن ڈیکہٕ ہار، پلس یِم گٔے گلوز، یہ لیڈیز کی یہ ہے، اور یہ جو ہے، یہ ہوتا تھا، کمر بند۔ نہ، ناڑا یہ۔ اچھا، ناڑا۔ ناڑا، وہ بھی، یہ چھا ڈوٗرۍ؟ ڈوٗر، ہاں۔ وہ بھی شیپ وولن سے۔ آپ دیکھ سکتے ہیں، کھول سکتے ہیں آپ، یہ کھول سکتے ہیں۔ یہِ اوس آسان اسپیشلی مہرِ کِس بناوان ٲسۍ یِم۔ آپ دیکھ سکتے ہیں یہ۔ مہرِنۍ ڈوٗرۍ۔ ہاں۔ مگر وٕنکیٚس لٔج مہرازن یہِ۔ آ۔ مہرِنۍ ڈوٗر چھِ یہِ۔ اور تہٕ مےٚ باسان یُس یہِ مہرِنۍ ڈوٗر چھِ، یہِ آسہِ ہے یِوان گۄڈٕنیتھٕے بناونہٕ تہٕ گۄڈٕنیتھٕے اتھ شلوارس منٛز ترٛاونہٕ، تِکیازِ یہِ آسہِ تھوڑا مشکل گژھان پتہٕ تتھ منٛز ایڈجسٹ کرٕنۍ، فِٹ کرٕنۍ۔ لگاتے نہیں تھے یہ، جیسے تھے یہ ہوتا تھا، ٹرنکس منٛز اوس یہِ ضروٗری آسان۔ اچھا، یہِ اوس آسان ضروٗری، ایسینشل آیٹم۔ تہٕ یہِ چھُ اکھ انسٹرومنٹ اَسہِ، چنٛگ چھِ وَنان یَتھ۔ یہِ اوس ونٹر گُجراتس منٛز وایان زیادٕ۔ یہِ چھُ ییٚتہِ ٲسۍ وایان یہاں کے بزرگ لوگ۔ ییٚتہِ تہِ چھا وایان؟ ہاں، یہ یہاں کا ایک انسٹرومنٹ ہے ہمارا، شینا درج انسٹرومنٹوں میں ایک یہ ہے۔ اس کے مقابلہ لگتا تھا۔ یہ مجھے خاص بجانا نہیں آتا ہے، لیکن یہ بجاتے ہیں۔ یُس یہِ ہیوٗ چھُ، یَتھ چھِ وَنان یِم چنٛک ییٚتہِ، مگر مےٚ چھُ وٕچھمُت گُجراتَس اَندَر یِہوٚے اِنسٹرٛوٗمٮ۪نٛٹ، تَتہِ ٲسۍ تِم تَتھ وَنان ناو مور چنٛک۔ ییٚکیٛاہ تَمیُک ویٖڈیو ترٛووُ مےٚ پٮ۪ٹھ کَنۍ، وٕچھتو تُہۍ مور چنٛک، یہِ چنٛک بَجان کِتھ پٲٹھۍ چھُ۔ اَسہِ ووٚنُس ییٚتہِ چنٛک، درد شِنا لینٛگویج منٛز، تہٕ تِم چھِس تَتہِ وَنان میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ، تِم چھِس وَنان تَتہِ مور چنٛک۔ مور چنٛک۔ یہِ واریاہ پرٛون چھُ۔ اہن حظ۔ یہ بھی، یہِ چھُ، یہ وہ ہے کنواج۔ اہن حظ۔ ہاں؟ ہاں، ہاں۔ کنواجی بولتے تھے ہم اپنی اس بھاشا میں۔ ہاں، ہاں۔ اور یہ جو ہے، یہ خیر میری شادی کا ہے، اس کو بھی 24 سال ہوئے۔ آپ کی شادی کا ہے؟ ہاں، یس، 24 سال ہوئے۔ میری شادی کا کوٹ پینٹ بھی ہے۔ اور تِمن دۄہن اوس بیگی لگاوان، اگر تُہۍ وٕچھِو یِم پینٹ کوٗتاہ کھُلہٕ چھُ یہِ، تو بات ہی نہیں ہے۔ آج پھر سے وہ جن زیز میں وہ کلچر پھر سے آ گیا ہے کہ ڈھیلے ڈھیلے کپڑے پہنو، تہٕ کلچر چھُنہ بیٚیہِ پانس رِپیٖٹ کران، تو جن زیز اس چیز کے ساتھ، اس بات کے ساتھ ریلیٹ کر پائیں گے۔ 40 ایئرس اولڈ ویلویٹ۔ ویلویٹ آج آیا ہے مخمل، ہاں، ہاں۔ اسی کا کاپی ڈپلیکیٹ، ہاں، اور 40 ایئرس اولڈ۔ یِم یہِ دِژ، دَپان یہِ مہرِنۍ، وہ کم سے کم سُہ اوس دَپان 10 دۄہَن ٲسۍ لُکھ وٕچھان، یہ کتنا اچھا کپڑا ہے۔ اور 40 سال ہوئے، ابھی دیکھو اس کو کچھ نہیں ہوا ہے۔ کچھ نہیں ہوا ہے۔ کچھ نہیں ہوا ہے۔ یَپٲرۍ یِم چھِ پوتا ہٕرۍ شاید۔ بوٗٹھ پوتا ہٕر چھُ وَنان اَتھ۔ پوتا ہٕرۍ، ہاں۔ تہٕ پوتا ہُر اگر تُہۍ یَژھان ٲسِو وٕچھُن، ییٚکیٛاہ تَمیُک ویٖڈیو چھُ ییٚکیٛاہ ہیٚرِ کَنۍ اَسہِ بَنومُت، یہِ کِتھ پٲٹھۍ اوس یِوان یہِ پوتا ہُر لاگنہٕ، خاص کر شیٖنَس منٛز۔ تہٕ یُس یہِ بُزرگ تُہۍ وٕچھان چھُون یہِ پوتا ہُر لٲگِتھ، یہِ چھُ، کیٛاہ وَنان اَتھ، کپرَن، اننت ناگ سایڈُک۔ تہٕ یہِ ویٖڈیو ہیٚکِو تُہۍ وٕچھِتھ ییٚکیٛاہ یَتھ لِنک پٮ۪ٹھ۔ تہٕ یِم چھِ پونٛسہٕ پرٛٲنۍ، اہن حظ۔ تِم پرانا وہ، 5 پونٛسہٕ، 10 پونٛسہٕ، 5 پونٛسہٕ، 1 رۄپے، 2 رۄپیہِ۔ یہِ وٕچھِو، یہِ چھُ پرٛون۔ کیا بات کرتے ہیں جناب، اس کی اتنی زیادہ یہ۔ تہٕ یہِ چیٖز تہِ چھُ وۄنۍ اَسہِ، یَتھ کنٛگنہِ کُن وٕچھِتھ چھُ مےٚ پٮ۪وان یاد لِچھِ کنٛگٕنۍ۔ اَسہِ ٲسۍ دِوان، مےٚ چھَکھ دِژمٕژ لِچھِ کنٛگٕنۍ، بہٕ وَنہٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد کینٛہہ۔ لِچھِ کنٛگٕنۍ دِنہٕ خٲطرٕ ہسا ٲسۍ یَتھ تھاوان دانہِ پھٔلۍ منٛز۔ ییٚلہِ دانہِ پھٔلۍ اَتھ بَران ٲسۍ منٛز، پَتہٕ ٲسۍ، آز حظ چھِ شُرۍ، یِم چھِ جن زیٖز، الفا، یِم ہمارا سلام ان سب کو۔ ہر ایک اپنی اپنی جنریشن کی بات کر سکتا ہے۔ أسۍ چھِ مِلینیلز تہٕ 90s بارن، تہٕ تَتھ منٛز ٲس آسان اَسہِ لِچھِ۔ یَپٲرۍ اوس آسان سفید لِچھَن ہُنٛد سُہ رنٛگ کٔرِتھ۔ پَتہٕ ییٚمہِ ساتہٕ آتھوارِ دۄہ موج ٲس رَٹان گَرِ، سۄ ٲس اَنان یِہوٚے کانٛگٕنۍ، ہَچوٗ کانٛگٕنۍ۔ تَتھ ٲسۍ وَنان، پَتہٕ ٲسۍ أسۍ بَناوان لِچھِ کانٛگٕنۍ۔ لِچھِ کانٛگٕنۍ گٔیے مطلب، اَتھ منٛز ترٛاوہان دانہِ پھٔلۍ اَکھ زٕ، کَران ٲسۍ اَتھ تھوڑا ٹایِٹ پَہَم، یہِ اوس نزدیٖک نزدیٖک یِوان۔ پَتہٕ ییٚلہِ یہِ لاگان ٲسۍ کَلَس، تِم لِچھِ آسہٕ سارے گژھان ختم، تہٕ اَسہِ ٲسۍ سکوٗلَس منٛز وَنان تہِ، گَرِ دیٖزِ لِچھِ کانٛگٕنۍ، یِم لِچھِ مۄکلَنَے۔ سو، یہِ لِچھِ کانٛگٕنۍ اوسُس بہٕ واریاہ ٹایمہٕ پٮ۪ٹھ ژھانٛڈان۔ آز چھِ نایاب، آز چھِ کانٛگٕے أسۍ یوٗز کَران۔ کنٛگٮ۪ن ہُنٛد چھُ آز زمانہٕ، تہٕ مگر یہِ لِچھِ کانٛگٕنۍ چھِ آز تہِ یاد۔ تہٕ یہِ وٕچھِتھ آسیو تۄہہِ واریاہ کینٛہہ پیوٚمُت یاد، تہٕ ییٚمیُک تُہۍ اظہار ہیٚکِو کمنٹ باکسَس منٛز کٔرِتھ، تہٕ أسۍ پَکو برٛونٛہہ۔ تہٕ یہِ حظ گوٚو سُہ پھٮ۪رن یُس 38 ؤری پرٛون چھُ۔ اہن حظ، یہِ چھُ بُزرگن ہُنٛد۔ بُزرگن ہُنٛد۔ یہِ ٲس قمیٖض یَزار مشہوٗر، 45 ؤری چھِ گٔمٕژ شیٖن تُلنہٕ خٲطرٕ۔ اچھا، قمیٖض یَزار۔ شیٖن تُلنہٕ خٲطرٕ۔ وٕچھِو قمیٖض یَزار کوٗتاہ ژھیٚٹیومُت چھُ چھٔلۍ چھٔلۍ۔ اہن حظ۔ یہِ اوس خٲلی شیٖن تُلنہٕ خٲطرٕ۔ اچھا۔ شیٖن اوس تُلان ییٚمہِ سۭتۍ پَشو پٮ۪ٹھ، تِمن دۄہن اوس نہٕ ٹیٖن وغیرہ کینٛہہ۔ فی ہٮ۪تھ۔ فی ہٮ۪تھ۔ سُہ چھُ فی اَنٛدرٕ۔ تہٕ یِم چھِ تِم، یِم گٔے مٔسۍ، یَتھ مہرِنۍ کِس ٲسۍ بَناوان۔ اہن حظ۔ یہِ گوٚو ہُہ مَس لوٚٹھ۔ اہن حظ۔ مَس مٲنٛکھ چھا کِنہٕ کیٛاہ وَنان؟ اہن حظ، أسۍ چھِس لوٚٹھٕے وَنان، تہٕ بیٚیہِ اگر کینٛہہ آسنَس وَنان کُنہِ زبٲنۍ منٛز، ؤنۍ زیو اَسہِ۔ آ، اَسہِ چھِ وَنان اَتھ چمُٹھۍ۔ چوٗنٛکہِ اَسہِ وٕچھ پَتہٕ گٔے زٕ پھٮ۪رَن، اَکھ وٕچھ اَسہِ زَنانہٕ پھٮ۪رَن، بیٚیہِ وٕچھ اَسہِ بُزرگ پھٮ۪رَن۔ یہِ کُس چھُ یِم؟ یہِ چھُ بَچَن خٲطرٕ۔ تہٕ یہِ گوٚو ییٚتہِ چھُ اَسہِ جوڈٲری پَتہٕ پھٮ۪رَن۔ جوڈٲری پھٮ۪رَن۔ ایسے نہیں، یہ میں پہنوں گا۔ اچھا، یہ آپ پہنیں گے۔ ہاں۔ وہ بات ٹھیک ہے۔ ایک منٹ، ایک منٹ۔ یہ ہے کشمیر کا سب سے مہنگا پھیرن۔ تہٕ حضرت، یہِ پھٮ۪رن یُس اوس، یہِ چھُ واریاہ کاسٹلی گژھان، اہن حظ۔ بیٚیہِ چھُ واریاہ ٹایم نیران۔ تُہۍ وٕچھِو، یُس پھٮ۪رن تُہۍ لٲگِتھ چھُو، اَتھ چھِ گٔمٕتۍ 21 ؤری۔ 21 ؤری۔ یہِ چھُنہٕ لۄکٕٹ کَتھ کینٛہہ۔ اگر أسۍ بازر پھٮ۪رن اَنکھ تہٕ بازر پوٚٹ اَنکھ، تَتھ نیرِ زیادٕ کھۄتہٕ زیادٕ 3 ؤری، 2 ؤری۔ یہِ یِم لوگمُت چھُ، 18 ؤرین چھُ تِم لوگمُت۔ 18 ؤری پَتہٕ چھُ یہِ مےٚ کوٚرمُت تِم حوالہٕ، بہٕ ہٮ۪کہٕ وٕنکیٚنَس تہِ یہِ لٲگِتھ۔ اَتھ چھُنہٕ کیٛاہ، 18 ؤرین چھُ لوگمُت تِم۔ تُہۍ وٕچھتو، اگر 15,000 اَسہِ یہِ ہٮ۪مو، تہٕ اگر أسۍ مارکیٹَس منٛز ہٮ۪وان چھِ، اَسہِ سُہ چھُ 3,000 ہٮ۪وان پوٚٹُے یوت۔ اہن حظ، پَتہٕ گٔے سِلٲے الگ۔ سِلٲے چھِ ہٮ۪وان تَتھ 1,000 رۄپیہِ، 1,500۔ تہٕ تُہۍ وٕچھِو، یہِ 18 ؤرین تِم لوگ اَصٕل پٲٹھۍ۔ وِنٹر، وَندٕ کالَس منٛز لوگُن تِم 18 ؤرین۔ تہٕ تَمہِ پَتہٕ 3 ؤری گٔے اَتھ مےٚ نِش، یِم تِم أنِن، مےٚ کوٚرُن حوالہٕ۔ اہن حظ۔ تہٕ اَتھ کوٗتاہ آسہِ یہِ وٲنٛس تہٕ کوٗتاہ اَصٕل آسہِ یہِ۔ برابر۔ یہِ چھُ بِلکُل ییرُک بَنیومُت۔ اَتھ منٛز چھِ ییر زٕ قٕسٕم۔ اہن حظ۔ اَتھ چھِ وَنان جَوڈٲرۍ پھٮ۪رَن أسۍ۔ جَوڈٲرۍ۔ جَوڈٲرۍ پھٮ۪رَن۔ اچھا۔ جَوڈٲرۍ پھٮ۪رَن چھِ یہِ مشہوٗر۔ کیٛازِ؟ اَتھ چھِ تھوڑا، کیٛازِ کہِ یِم چھِ پَسنٛد کَران سٲنۍ عام اَکھ یِم لوٗکھ، خاص کر کہِ ینٛگ یوٗتھ یُس سٲنۍ چھُ، سُہ چھُ کَران زیادٕ یہِ پَسنٛد۔ یُس ٹوٗپۍ تۄہہِ دِتھ چھُ، اہن حظ۔ یہِ چھُ سیم یِمچی۔ اہن حظ، یہِ چھُ سیم یِمچی، یہِ چھُ بَناوان۔ تہٕ تُہۍ وٕچھِو اَتھ کوٗتاہ یہِ چھُ سَجان۔ یَتھ کیٛاہ چھِ وَنان اَتھ؟ یہِ چھُ لوگمُت بُتھِ پروٹیکشن اَتھ۔ اچھا، پروٹیکشن خٲطرٕ۔ یہِ چھُنہٕ پَتہٕ، مطلب، یہِ روزِ۔ وٕچھو أنٛدٕرۍ کِنۍ تہِ ما ٲسِو تُہۍ دَپان، أسۍ وٕچھو یہِ أنٛدٕرۍ کِنۍ چھُ یہِ یُتھ باسان یہِ پھٮ۪رن۔ تہٕ بَڑٕ گۄبرٕ سان، بَڑٕ بہتریٖن۔ تہٕ بَنان کَتہِ چھِ یِم پھٮ۪رن؟ یِم بَنان چھِ جِناب ییٚتہِ گُریزَس منٛز تہِ بَنان چھِ، سٲنِس تِلیلَس منٛز بَنان چھِ، تِلیلَس منٛز چھُ اَکثر یی، بیٚیہِ ییٚتہِ گُریز مَرکوٗٹ علاقہٕ چھِ ییٚتہِ، ییٚتہِ تہِ چھِ یِم پھٮ۪رن مارکیٹَس منٛز وٕنکیٚنَس گٔمٕژ چھِ لُکَن واریاہ۔ لُکھ چھِ گٔمٕتۍ اَتھ، برونٛہہ لاگان ٲسۍ نہٕ تِتھ پٲٹھۍ کینٛہہ، آز چھُ لُکَن گوٚمُت واریاہ اَتھ کُن۔ مےٚ چھُ یہِ پھٮ۪رن لاگُن۔ یہِ لاگُن۔ اَکھ چھِ تِمَن پَے لٔج کہِ یَتھ چھِ وٲنٛس واریاہ۔ صحیح۔ یَتھ چھِ وٲنٛس واریاہ۔ اَکھ پھٮ۪رنا چھُ ییٚتہِ سون بُزرگ لاگان چھُ۔ اہن حظ۔ اَتھ چھِ گٔمٕتۍ 38 ؤری۔ اہن حظ۔ 38 ؤری یِم ٲسۍ واریاہ بُزرگ، یِم بُزرگ یِم ٲسۍ۔ یہِ پھٮ۪رن تہِ وٕچھو أسۍ، چوٗنٛکہِ پھٮ۪رنَن ہٕنٛز چھےٚ کَتھ، تہٕ یہِ پھٮ۪رن وٕچھُن چھُ لٲزِم، لٲزمَن وٕچھُن یہِ پھٮ۪رن۔ ییٚکیٛاہ یہِ چھُ، یہِ چھُ گوٚبرٕ سان۔ یہِ چھُ واریاہ، یہِ چھُ سٲنٮ۪ن، یَتھ کیٛاہ چھِ یَتھ پھٮ۪رنَس وَنان؟ ٹھُلہٕ وَنان أسۍ پَنٕنۍ بھاشا منٛز، ٹھُلہٕ۔ ٹھُلہٕ، ٹھُلہٕ۔ ٹھُل۔ آ، ٹھُلہٕ۔ ٹھُلہٕ وَنان چھِ یَتھ۔ یہِ چھُ اَسہِ بُزرگ یِم لاگان چھِ۔ تہٕ سُہ چھُ حالہِ حیات، تہٕ اللہ تعالیٰ ہَن ٲسۍ تِم رٕت کٔرمٕتۍ پرٛٲنۍ۔ اچھا، اَتھ پھٮ۪رنَس بَناونَس کوٗتاہ ٹایم چھُ لَگان لگ بگ؟ یَتھ لَگان چھُ اَسہِ، اَکھ چھُ ییر اَنُن، سُہ کَتُن، پَتہٕ سُہ وُٹھُن، پَتہٕ تَتھ وانَس منٛز کھالُن، تَتھ یینٛۍ بَناوٕنۍ، یہِ چھُ واریاہ، مان ژٕ، دورِ پٮ۪ٹھ چھا یہِ کھالان؟ دورِ پٮ۪ٹھ، دورِ پٮ۪ٹھ۔ اچھا، ٹھیٖک۔ یہِ چھُ دورِ پٮ۪ٹھ پٮ۪وان کھالُن۔ دورِ سۭتۍ پیوٚو مےٚ یاد زِ ژادر تہِ یۄس گُریزٕچ چھِ، سۄ چھِ بَڑٕ مشہوٗر، سۄ تہِ چھِ یِوان دورِ پٮ۪ٹھٕے بَناونہٕ۔ بِلکُل، بِلکُل حضرت۔ کٔشیٖرِ منٛز اوس یِم دورِ آسان یَپٲرۍ ژوڈُر علاقَس منٛز، تِمَن سُرَسیار علاقَس منٛز یا گُرویٹھ کلان، گُرویٹھ ہرُد، خان صٲبنِس علاقَس منٛز یا گاندربلَس منٛز تہِ۔ البتہ تورٕ چھِ تِم دورِ چھِ وۄنۍ ختم گٔمژٕ، سۄ ٲس یِہوٚے پٔٹ ہِش آسان، تَتھ پٮ۪ٹھ ٲسۍ کھالان یہِ ییر تہٕ بَناوان ٲسۍ یَتھ ژادر، نَتہٕ ٲسۍ بَناوان یِم پھٮ۪رَن۔ بِلکُل۔ تہٕ یہِ چھُ بَڑٕ بہتریٖن پھٮ۪رَن یُس زَن یِم گُریزٕکۍ لاگان ٲسۍ۔ اگر تُہۍ گُریزُک یہِ کلچر ٲسِو واقعی یژھان وٕچھُن، تہٕ گُریزُک پھٮ۪رَن چھُ یِہوٚے اوسمُت۔ تہٕ اَسہِ گژھِ نہٕ بِلکُل اَتھ کَتھِ منٛز کٕہٕنۍ تعجب زِ یہِ ویٖڈیو وٕچھنہٕ پَتہٕ کیٛاہ منٛگَن نہٕ لُکھ یہِ پھٮ۪رَن، تِکیٛازِ یَتھ پھٮ۪رنَس چھےٚ اَکھ الگ پہچان، بیٚیہِ چھُ داردار پھٮ۪رَن۔ بِلکُل۔ داردار نیرَن وول پھٮ۪رَن چھُ یہِ۔ اَسہِ چھِ وۄمید زِ بشیٖر صٲبٕنۍ یہِ کَتھ باتھ تہٕ بیٚیہِ یِہٕنٛز یہِ کٲم آسہِ تۄہہِ بَڑٕ پَسنٛد آمٕژ۔ یِہِنٛدِ خٲطرٕ کیٛاہ چھِو تُہۍ یَژھان وَنُن، تہِ ہیٚکِو تُہۍ کمنٹسَن منٛز لیکھِتھ۔ تہٕ کُل مِلا کے ٲس یہِ سٲل، ڈوٗر چھِ مےٚ اَتھسٕے کٮ۪تھ۔ کُل مِلا کے ٲس یہِ سٲل ییٚمہِ دردِ شیٖنا میوٗزیَم کہِ اَکہِ کمرٕچ، یَتھ منٛز چھُ صرف یِہوٚے رَخت آمُت تھاونہٕ، پَلو پوشاک آمُت تھاونہٕ، تہٕ یُس زَن بشیٖر صٲبَن بَڑٕ محنتہِ سان جمع چھُ کوٚرمُت تہٕ ییٚتٮ۪تھ جایہِ أکسٕے جایہِ تھوٚومُت چھُن سنٛبھٲلِتھ۔ تُہۍ ہیٚکِو یور یِتھ، دردِ شیٖنا میوٗزیَم یُس زَن گُریزَس منٛز چھُ، گۄڈٕنیتھٕے میلیو تۄہہِ، تہٕ تُہۍ ہیٚکِو یہِ میوٗزیَم وٕچھنہٕ خٲطرٕ یور گُریز یِتھ۔ دردِ شیٖنا میوٗزیَم ہیٚکِو تُہۍ معلوٗم کٔرِتھ تہٕ بشیٖر صٲبَس رِکویسٹ کٔرِتھ تہٕ یہِ ہیٚکِو تۄہہِ یہِ میوٗزیَم ہٲوِتھ۔ تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ أزیُک یہِ جیم پیکڈ ویٖڈیو پَسنٛد آمُت، تِکیٛازِ یَتھ منٛز ٲسۍ سٲری چیٖز، گُریزُک سورُے کلچر أکسٕے جایہِ جمع کٔرِتھ، نَتہٕ حظ اوس اَسہِ گامہٕ پَتہٕ گامہٕ پھیرُن۔ وۄنۍ گٔیو سُہ تہِ ٹھیٖک، أسۍ پھیرو گامہٕ پَتہٕ گامہٕ، مگر آز چھُنہٕ لاگٲنی اَمہِ کلچرُک سامان کانٛہہ۔ سُہ چھُنہ بیٛاکھ مُصیٖبت۔ ییٚتہِ چھِ یِم مکان تہِ وۄنۍ لٲگۍمٕتۍ کنکریٖٹ بَناوٕنۍ۔ تہٕ یہِ تہِ چھُ بیٛاکھ اَکھ سبقہ یُس اَسہِ لرِ فِکرِ ہنا برٛونٛہہ پَہمَتھ پٔکِتھ۔ تہٕ تَمِچ کَتھ چھِ اَسہِ کٔرمٕژ اَتھ مکان کِس ویٖڈیوَس منٛز، سُہ ہیٚکِو تُہۍ وٕچھِتھ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ أزیُک یہِ ویٖڈیو ٹارِ کھوٚتمُت۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَتھ منٛز اَسہِ مدد، یہِ اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے چھُ گُریزُک یہِ زبردست، شاندار، خوٗبصوٗرت تہٕ خاص سفر جٲری۔ سلامت روٗزِو۔